شفا۔ آز تمام دٲدۍ لدن دادٮ۪ن شفا۔ آز مرض دارن مرضن شفا۔ آ خداے، آز بے اولادن اولاد۔ آ ربا، بے اولادن اولاد۔ آز یِمن نوجوانن دستگیری۔ خداے، أسۍ آیہِ چانہِ رضا خٲطرٕ چٲنِس نبی سٕنٛدۍ لولہٕ۔ اے مولا، اَسہِ چھُ پتہ، أسۍ چھِ گۄناہ گار روسیا، مگر ربا، کۭتیاہ چٲنۍ تقویٰ گزار بندٕ آسن آز بیدار، یِمن ژٕ آز شب کرُن کرکھ قبوٗل۔ آ خداے، تِمنٕے شب بیدارن ہٕنٛدۍ پاس اَسہِ گۄناہ گارن ہُنٛد شب قبوٗل۔ آ خداے، یِم بُزرگ ریشہِ سفید نوجوان آے، آ ربا، کر تہٕ یِہنٛزِ عرضی آز دستگیر۔ اللہ سۭتۍ پھٔٹمٕژ ناو بٔٹھِس۔ آز کر مُلکہِ کشمیٖرس حفاظت۔ آز ربا یِم قٲدن منٛز تِم آزاد۔ سٲنۍ اُستاد یِم قٲدن منٛز تِم آزاد۔ اربابِ مُسلمانن یٲری، یتھ جماعتس یٲری۔ آز یتھ گامس یٲری، یِمن لولہٕ والٮ۪ن یٲری۔ خدایا، سانٮ۪ن غلطین معٲفی۔ اللہ گۄناہ گارو پنٕنۍ گۄناہ کر یاد۔ آز چھُے پروردگار مغفرت کرنہٕ خٲطرٕ تیار۔ آز آیہِ رۄب سٕنٛدِ بارگاہہِ منٛز اتھٕ دٲرِتھ دٲرِتھ۔ خدایا، نبی سٕنٛدِ پاس کر سٲنۍ گۄناہ معاف۔ اے مولا، چھِ پتھر پیٚمٕتۍ۔ آ خداے، ییٚتہِ چھِ واریاہ پتھر پیٚمٕتۍ، دکھ زد پریشان حال۔ اے ربا، آز کر ییٚمہِ جماعتٕچ پریشٲنی۔ خداے، آز کر تمام غمو منٛز آزاد۔ اے ربا، آز یِم سانٮ۪ن گرن منٛز غم پریشٲنی، تِم کر نبی سٕنٛدِ پاسہٕ دوٗر۔ آ خداے، آز دِ غمن ادلہِ بدل شٲدی۔ آ خوشی دِوَن والہِ خدایا، یِمن نوجوانن ہاو خوشی ہُنٛد بہار، یِمن بُزرگن ہاو، نوجوانن ہاو خوشی ہُنٛد بہار۔ ییٚمہِ گامچہِ ماجہِ بیٚنہِ آباد، ییٚمہِ گامچٮ۪ن کورٮ۪ن پردٕ پوشی، ییٚمہِ علاقچٮ۪ن کورٮ۪ن پردٕ پوشی۔ خدایا، یِم بیٚنہِ نکھوس تِم آباد۔ اے ربا، یِم بیٚنہِ نکھوس تِم آباد۔ اے ربا، یِم مٲنٛزِ اتھٕ دٲرِتھ بیٚنہِ تِمن سوزنس خریدٲری۔ خدایا، ییٚمہِ جماعتچہِ کورِ آباد۔ آز ہاو ہاجرن رُت بہار۔ آز کر سٲنِس نارس گُلزار۔ آز یِمن نوجوانن نارس گُلزار۔ خدایا، یِم تہِ خطا گٔے تِم کر معاف۔ اکھ میانیا، یِم چھِ جوان اتھٕ دٲرِتھ۔ اے ربا، آز کر یِہِنٛدۍ تمام گۄناہ معاف۔ اے مغفرت کرن والہِ خدایہِ، بوٚڑ چیٖز چھُ آز کٔرزِ سانٮ۪ن گۄناہن مغفرت۔ اے ربا، آز کٔرزِ بٮ۪مارن شفا۔ آز کر یتھ جماعتس عمرس۔